مولود يسشو إشو نبي آخر زمان صلى الله عليه وآله وسلم عن ذكر ولادت مولود شبران پیغمبر آخر زمان صلى الله تعالى عليه وآله وسلم عن ولادت باسعادت کس ذكر اس حضور علیہ الصلوۃ والسلام عن ولادت باسعادت تذکر کرن تمك ذكر کرن اگو مولود اگر تو ہی کہا کر سوا مولود کے حض گو جواباً کہ اس مختصر بنو مولود گو پیغمبر آخر زمان صلی اللہ تعالی علیہ وآلہ وسلم ہندی ولادت با سعادت کو ذکر کر چاہے تو یہ ذکر نثر سمز کر تو یا نظم سمز کر تو آج بنا مولود یت مجلس چھ مجلس مولود اب سب بنان اس یت مز پیغمبر آخر زمان صلی اللہ تعالی علیہ وآلہ وسلم ہندی ولادت با سعادت ذکر کرن تیمود نصب نام چھو پران تیمن واقعاتن ہم چھو تذکری وان کرن بیان کرن ایم واقعات محیر العقول واقعات تیم سات ظہور سب دیائی ایم سات پیغمبر آخر زمان صلی اللہ تعالی علیہ وآلہ وسلم ولادت با سعادت سب دیائی تم تولد گئی حضرت سیدہ آمینہ رضی اللہ تعالیٰ عنہ انبیاء کرام علیہ الصلوۃ والسلام ہم ذکر کر اچھ قرآن مجید اس میں اللہ تعالیٰ پانا اسے شناو اللہ تعالیٰ شپانا قرآن مجید اس میں انبیاء کرام علیہ الصلوۃ والسلام ہم ولادت کو تذکر کرن حضرت اسماعیل علیہ السلام سن ولادت کو ذکر چھ قرآن مجید اس میں حضرت ابراہیم علیہ السلام سن ذکر حضرت یحییٰ علیہ السلام سن ولادت کو ذکر حضرت موسیٰ علیہ السلام سن ولادت کو ذکر چھنا اتھے پاٹھ رب العالمین پنس محبوب پیغمبر آخر زمان صلی اللہ تعالی علیہ وآلہ وسلم ولادت ولادت با سعادت تذکر فرمومت کتی قرآن مجید اس میں لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم یت آیت کریم اس چھوانے علماء تفسیر ہندس اصطلاح اس میں آیت مولود اللہ تعالیٰ فرمان بتحقیق آو تحکن تو ہی اندر اک عظمت و رسول اک صلی اللہ علیہ وسلم اللہ تعالیٰ چھو یت آیت کریم کس گھڑنے کے جزوز مز حضور نحضی ظاہری تشریف آوری ہن ذکر کران لقد جاءکم بتحقیق آو تحکن یسی حضور نحضی انوک ذکر چکارن اچھوانی مولو حضور کس پٹ آئے تم گئی تولیت تم گئے جا انش کیا چھ مراد حضور ہوں تولد سب حضور ہوں منو حض جواب حضور ہوں تولد سب یعنی اگر تو کہاں کہ سوال مولود کیا گو تو یہ ونوس مولود گو پیغمبر آخر زمان صلی اللہ تعالی علیہ وآلہ وسلم نے ولادت ذکر کا امیک بیان اچ پر مولود یہ کہتا ہے یہ حضور قرآن مجید اس میں کت جائے سورہ توبہ کن آخری آیات بینات میں کتی تلز پرو لقد جاءکم رسول من انفسکم بتحقیق آو تو کن تو ہے اندر عظمت وول رسول اک صلی اللہ علیہ وسلم آیت کریم کس گوڑنے کے جزوز مجھ رب العالمین حضور انہیں دی انوک ذکر کران حضور انہیں دی انوک ذکر کیا گو انہیں حضور انہیں دی تولد سب دل تذکر حضور انہیں دی ولادت با سعادت اچھ ونہ مولد من انفسکم اتمو چھ اشار حضور انہیں دی نسب مبارک کیموک بڑی بڑی جواب کیموک نسب مبارک حضور آئے بہترین نسب من تو نسب تش بہتر افضل تہد خاندان تش افضل تہد گھر تش افضل ات پر حضور پان فرمو ان اللہ خلق الخلق فجعلنی فی خیرہم فرقہ ترمذی شریف کے حدیث اس میں اللہ تعالی نے آئی کائنات انسانیت اس میں بے شمار مخلوقات مگر بکورس پد تمام مخلوقات و اندر بہترین مخلوق مز یعنی نوی انسانیت مز ثم جعلهم فرقتین ام پت کرن ات نوی انسانیت اس ز فرق پد ز جمز بنائن ات کی بنائن عربی کی بنائن عجمی فجعلنی فی خیرہم فرقہ مگر کورس پد یمو دیو جماعت مز بہترین جماعت یعنی عرب مز ثم جعلهم قبائل ان قد بنين ات عربس مختلف قبیل فجعلني في خيرهم قبيله مگر بکورس پد یمو تمام قبیلو اندر بہترین قبیل مز
یعنی بچس قبیل لحاظ تہ افضل قبیل اعتبار تہ چمیون قبیل ساریو مز افضل مخلوق اعتبار تہ تمام مخلوقات و مز بہترین مخلوق مز ثم جعلهم بیوتا ام پت بنائن ات قبیل قریش است مختلف گر فجعلنی فی خیرهم بیتا بنوس ام تمام گرو مز بہترین گر بکروس پود تمام گرو مز بہترین گر مز یعنی حضور چھ پرت لحاظ مز افضل تہند نسب نام تہ چھ تہند نسب مبارک تہ چھ افضل تہند خاندان تہ چھ افضل یت گرس مز تم تولد گئی سہ چھ افضل تمام گھرو اندر بہترین گھر ای چھ من انفسکم یہ من انفسکم چھ اس مولودس مز پران حضور ہند نسب نام پران تو چھ سمجھا ام پتہ چھ اللہ تعالی فرمان عزیز علیہ ما عنتم یہ رسول محترم صلی اللہ علیہ وسلم یس مے توہ اندر مبعوث کر توہ کن جلوگر کر أمس عظمت ولس رسول سنس خصلت چي صفت چي کہ أمس چھ تہند مشقت اس مز کون سٹھا غیران اندس طبیعت مقدس اس پر سٹھا غیران گزران تہند اي امتیو مشقت اس مز پیون تہند تکلیف اس مز روزون چھ أمس پسند کہ کس أمس عظمت ولس رسول حریص علیکم چھ تہند نفوک سٹھا متمنی ہمیشہ کاچھا تہند نفع تہند فائد ام کیا چھ حضورن ہند صفات ام چھ حضورن ہند ام صفات چھ امن مولود اس مز پارن میری کتھ چھ سمجھا حضورن صفات امن بیان کرن شمائل شریف امسا تو شمائل چھ پارن ام پت فرمان اللہ تعالی بالمؤمنین رؤوف الرحیم بالمؤمنین ام چھ حضورن ہند مناقب حضورن ہند کمالا حضور چھ مؤمنن سیت اہل ایمان ہند خط رؤوف تو بی رحیم حالانکہ رؤوف تو رحیم چھ کسن صفت بڑی بنو جواب کسن صفت روف کس ون ان اللہ بالناس لرؤوف الرحیم شنا قرآن روف چھ تس پنن صفت رحیم تو تس صفت مگر اللہ تعالیٰ فرمان مے پنس محبوب اس صفت عطا کرمت میون محبوب تو چھ اہل ایمان ہند خط روف بی رحیم آج نہ تو کسن ہے تو کج بنو پیری کامل گوس گوس گو خدا ہے گوسم کو مانا گو دسگیر چھ خدا ہے تو کت پٹ ونو کس بندے خدا ہے چھ دسگیر چھنا گسن چھنا روپ کس چھ روپ کسن صفت اگر تو ونان چھ گوس چھ خدا سن صفت یا کون بندس ون تیل چھ روپ تو خدا سن صفت یہ کت پٹ ون خدا پان پنس محبوب چھنا رحیم چھ تسن صفت خدا کت پٹ کور یہ صفت عطا پنس محبوب گو یس خدا عطا کر تس ہکو ون یس خدائی کا صفت عطا یم سد گز چیز ثابت آپ کو ثابت کہ سوچ پنن صفات کس عطا کران یس تم عطا کر تس ہکو روف تہ ون تس ہکو رحیم تہ ون یس تم غوث بنو تس ہکو غوث ون سہ گو نرک کی سہ تم سندی عطا کرن ست غوث ہاں یہ غوث سہ خدائی نی بنو مثلاً اللہ تعالیٰ فرمان قرآن مجید اس مز ولی ولی کسن صفت کسن صفت چھنا قرآن مجید اس مز اللہ ولی الذین آمنوا چھنا اچھا از کنا مگر اللہ تعالیٰ کور اہل ایمان مز تہ یہ صفت کس کس عطا اللہ تعالیٰ فرمان انما ولیکم اللہ تہند ولی چھ خدا ورسولہ بیش تسن رسول والذین آمنوا بیش اہل ایمان تہ تہند ولی الذین یقیمون الصلاۃ کم اہل ایمان یم قائم کرن دنیا اس مز نماز ویوتون الزکات بیم صاحب نصاب اس پنس مالس دم زکات وہم راکعون تم چھ رکو کرن ولی اسا یم تش تو ولی خدا تی ولی رسول تی ولی اہل ایمان تی ولی یہ صفت چھ تل مشترک تا چھنا مشترک تل اگر خدا چھ ولی خدا ان کت پڑ ون پنس رسول اس تی ولی اگر رسول چھ ولی اہل ایمان تی کت پڑ بنے تم سوین ولی یہ گو زیتی تا ادائی خدای چھ تم سز ولایت چھ ذاتی ولایتک مانا کیا گو بادشاہ حکم رانی خدای چھ شب تو پر اکثر ناچیر پس مز خالقن دت نئی ولایت مالک ہا کور نکتا وے ولایت کت چھ ونا اے ولایت گئی بادشاہ حکم رانی ولایت چھ ونا ولایتک مانا گو حکم رانی بادشاہ خالقن دت نئی ولایت مالک ہا کور نکتا وے چھنا پنا تو یہ ولایت چھ ونان حکم رانی بادشاہ خدای سس ولایت چھ تمس ذاتی ازلی یم باقی چھ خاصان حق انبیاء چھ شہدا چھ اولیاء چھ تمن چھ اتوی تمن چھ خداین دسمس تتھے پڑھ ات پڑھ خداین اوس ہا
حضرت عیسیٰ علیہ السلام عطا کوٚرمُت مُردٕ زندٕ کرنُک طاقت مُردن زندٕ کرن وول کُس چھُ اللہ تعالیٰ مگر اللہ تعالیٰ اوس طاقت کوٚرمُت عیسیٰ علیہ السلامس تہِ سُہ تہِ اوس قرآن پوٗرِ سورہ آل عمران اللہ تعالیٰ تہِ حضرت عیسیٰ علیہ السلام تہِ اوس امہِ طاقتہٕ سۭتۍ مُردن زندٕ کران یُس خۄدایَن أمِس دیُتمُت اوس شِفا دِنہٕ وول کُس چھُ ہے کُس حظ چھُ یہِ چھُنہ سون عقیٖد مگر اللہ تعالیٰ ہن اوس عیسیٰ علیہ السلامس تہِ یہِ کمال کوٚرمُت عطا یہِ تہِ اوس مادر زاد آمن شِفا دِوان یعنی یۄس اللہ تعالیٰ کانٛہہ کمال عطا کرِ کانٛہہ طاقت عطا کرِ تَس کُن رجوع کرُن تَس منٛگُن گوٚو نہٕ شِرک کیازِ یہِ چھُ رب العالمین أمِس یہِ طاقت آسان عطا کوٚرمُت تہٕ بہرحال بہٕ اوسُس عرض کران اللہ تعالیٰ فرمان بالمؤمنین رؤوف الرحیم نبی آخر زمان صلی اللہ علیہ وآلہ وسلم چھِ اہل ایمان خٲطرٕ رؤوف تہٕ بیٚیہِ حالانکہِ رؤوف تہٕ رحیم چھُ تَس پَنُن صفت مگر اللہ تعالیٰ ہن بنوو پَنُن محبوٗب تہِ رؤوف رحیم روٗف تہِ بَنوو رحیٖم تہِ بَنوو یہِ کیٛاہ چھُ یَتھ آیتِ کٔریٖمَس منٛز رب العالمین ذِکِر کَران کَمیُک ذِکِر حضوٗرَن ہِنٛدِ وِلادتہِ باسان تِم یِہوٚے گوٚو مولوٗد یِہوٚے گوٚو مولوٗد تَوَے چھِ عربو عجم یہِ مولوٗد یِوان پَرنہٕ یہِ چھُ بارہمولہ ٹاونَس منٛز اَمیُک کَم رٮ۪واج بارہمولہ ٹاونَس منٛز چھُنہٕ زیادٕ یہِ پَران مےٚ چھِ وَنان واریاہ دوس اورٕ ییٚمہِ ساتہٕ بہٕ اور چھُس آسان ہے وَرمٕلِس منٛز حظ وٕچھ نہٕ اَسہِ کانٛہہ پَران وَرمٕلۍ چھُنہٕ پَران یہِ زیادٕ کینٛہہ بہٕ چھُس دَپان وَرمٕلۍ چھُنہٕ وۄنۍ اَمیُک کَنسیپٹ کٕلیَر تِمَن چھُنہٕ پَیی وۄنۍ یہِ مولوٗد اگر پَے آسہِ ہے تیٚلہِ آسہِ ہے پرٛٮ۪تھ اَکھ کوٗشِش کَران نہ یہِ گوٚژھ یہِ مولوٗدٕچ مجلِس گژھِ گَرَن منٛز تہِ چھِ پَرنہٕ یِوان مساجِدَن منٛز تہِ چھِ پَرنہٕ یِوان خانقاہَن منٛز تہِ چھِ پَرنہٕ یِوان زیارت گاہَن پٮ۪ٹھ تہِ چھِ پَرنہٕ یِوان سٲرسٕے عربو عجمَس منٛز علامہ ابن جوزی رحمتہ اللہ علیہ یِمو لیٚچھ میٖلادَس پٮ۪ٹھ کِتاب کیٛاہ لیٚچھِ ہے بَڑِ ؤنِو حظ جواب کیٛاہ لیٚچھِ یِم لیٚکھان چھِ اَتھ کِتابہِ منٛز علامہ ابن جوزی چھُ حضرت غوث العظم سُنٛد ہم اثر یہِ چھُ سُہ محدِث یُس محدِث تہِ چھُ مُفسِر تہِ چھُ فقیہ تہِ چھُ مُفسِر تہِ چھُ محدِث تہِ چھُ کانٛہہ عٲلِم چھُ صرف مُفسِر آسان محدِث چھُنہٕ آسان کانٛہہ عٲلِم چھُ صرف محدِثٕے آسان فقیہ چھُنہٕ آسان کانٛہہ چھُ آسان یُس محدِث مُفسِر تہِ آسہِ محدِث تہِ آسہِ فقیہ تہِ آسہِ علامہ ابن جوزی چھُ تِمن علماہن منٛز شٲمِل یہِ چھُ حضرت غوث العظم سُنٛد ہم اثر یُس غوث العظم سٕنٛزن مجلِسن منٛز بیٚہوان کُس علامہ ابن جوزی أمِس چھِ تمام مکاتِب فِکر پَنُن اِمام مانان یِمو لیٚچھ میٖلادَس پٮ۪ٹھ کِتاب اَتھ منٛز چھِ یِم لیٚکھان ولا زال اہل الحرمین الشریفین والمصر والیمن والشام وسائر بلاد العرب من المشرق والمغرب يحتفلون بمجلس مولد النبي صلى الله عليه وسلم ويفرحون بقدوم هلال الشهر الربيع الاول ويهتمون اهتماما بليغا على السماء والقرعه لمولد النبي صلى الله عليه وسلم وينالون بذلك اجرا جزيلا وفوزا عظيما فرمان ہمیشہ پٮ۪ٹھ چھُ حرمین شریٖفین اندر یہِ معموٗل روٗدمُت ہمیشہٕ پٮ۪ٹھ حرمین شریٖفین کٕم گٔے مکہ تہٕ مدیٖنہ وَل مِصر بیٚیہِ مِصرَس منٛز وَل یَمن بیٚیہِ یَمنَس منٛز وَشام بیٚیہِ شامَس منٛز وَسایر بِلاد العرب بیٚیہِ سٲرسٕے عرب دُنیاہَس منٛز تمام عرب شہرَن منٛز چھُ ہمیشہٕ پٮ۪ٹھ یہِ معموٗل روٗدمُت یہِ عادت روٗدمُت من المشرقی ول مغربی یا مشرقی ممالک چھِ یا مغربی ممالک سٲرسٕے عرب دُنیاہَس منٛز چھُ ہمیشہٕ پٮ۪ٹھ یہِ معموٗل یہِ عادت روٗدمُت یِم چھِ پیغمبر کریٖم صلی اللہ علیہ وسلمَن ہِنٛدِس محبتَس منٛز لولَس منٛز مجالِسہِ میٖلادُن ہُنٛد مولوٗدُن ہُنٛد کَران احتِمام یہِ کُس لیٚکھان علامہ یہِ چھُ آز برونٛٹھ 950 ؤری لیٚکھان آز چھُو تُہۍ وَنان یہِ گوٚو بِدعت تَلہٕ حظ کٔرۍتو کانٛہہ جسارت ہا ؤنۍتو علامہ ابن جوزی چھُس بِدتی اوسمُت چھُوا طاقت یہِ چھُ لیٚکھان تَمہِ ساتہٕ آز برونٛٹھ 950 ؤری ہمیشہٕ پٮ۪ٹھ روٗدمُت چھُ معموٗل تَمہِ ساتہٕ چھُس لیٚکھان یہِ ہمیشہٕ پٮ۪ٹھ لیٚن 950 ؤری برونٛٹھ اِمام الاِمہ یہِ چھُ لیٚکھان ہمیشہٕ پٮ۪ٹھ ہسا چھُ روٗدمُت معموٗل گوٚو 950 ؤری برونٛٹھ تہِ چھُ اوسمُت گوٚو نہ کَتہِ عرب دُنیاہَس منٛز معموٗل کَمیُک یِمَن مجالِس یِمَن محافِل فرماوان یوٗتُے نہٕ کِہیٖنۍ وۄنۍ یَفرحوٗن بِقدوٗمِ ہِلالِ شہرِ ربیع الاول سورُے عرب دُنیا چھُ اِنتِظارَس آسان ماہِ ربیع الاول کِس سٕنٛدرَس
يتي ماهي ربيع الأولك هلال چو نمودار گسان صندر چو نيران ويفرحون بقدوم هلال شهر ربيع الأول يم چو ات موقس پر خوشون اظهار کران كمو کران آج چو تي ميلاد اس پر کران خوشون اظهار ايگو مشرق ايگو بدتي ايگو هو ايگو يه چنا منا چنا منا تل چا يم پائي بڑي اولم يم ساڑ نو شتوري برم جب سيري بدتي اسم اشي تو قال دين سمجھون قرآن سمجھون حدیث سمجھون شریعت سمجھون سنت سمجھون تو بدعت سمجھون يم چا سيري تل علیہ عزو بالله خاكم بدن استغفر الله العظيم سيري اسم ناشنا تل اگر یہ بدعت چو یہ چو عالمو کیا اجلو کی تل فرمان و يفرحون چنا قرآن اسم اللہ تعالی فرمان قول بفضل الله و برحمته فبذالک فل يفرحون ويفرحون بقدوم هلال الشهر ربيع الاول يتي ماهي ربيع الاول هلال چ نمودار گسان سوري عرب دنيا چ ات موقس پٹ کرن خوشي ہوندی زہ فرحت کی زہ ام پت کش کرن و يهتمون اهتماما بليغا بيشم سٹھا ذوق تو شوق سے کرن اهتمام انتظام کمن ہو مجالس ميلاد محفل ميلاد ويهتمون اهتماما بليغا على السماء والقرعة لمولد النبي صلى الله عليه وسلم اك ميلاد بوزن بي ميلاد بوزناو يمچ كران تمن مجالس نود اهتمام يمن مز حضورن هدي ولادتك ذكر چ ايوان كرن مولود چ پرن ايوان بي چ ايوان بوزن گو پرن تي چو اك نفر پاري باقي كرن سماع سماع باقي بوزن ام سيد كيا شمن ميلان وينالون ذلك اجرا جزيلا وفوزا عظيما يمشي يمو مجالس سد ام ذكر سد ستا بڑ کامیابی حاصل کرا ببی ستا اجر عظيم حاصل کرا کس لکھا علامہ ابن اگر یہ ریفرنس غلط آسی یہ ریکارڈ گس ایک ہے سوشل میڈیا اس پہ بوش ذمہ دار ہے میں خود ذمہ دار ہوں اس بات کا ام پر فرموان ومن انفق درهما في مولد النبي صلى الله عليه وسلم كان المصطفى له شافعا ومشفعا يس خوش قسمت مسلمان ميلاد رسول اس پٹ مولد شریف مولد شریف اس پٹ حضور نے اس مولود اس پٹ ام ميلاد کو ذکر کرنے اس پٹ یہ مجلس منعقد کرنے اس پٹ علامہ ابن جوزی غوث العظم اس الحماسر عالم محدث مفسر لکھان يوس ميلاد چ مجلس پٹ یہ ميلاد منعقد کرنس پٹ یہ مولود اہتمام کرنس پٹ اخ درہم کر خرچ کیا کرے کان المصطفى له شافعا ومشفعا حضور کرن تس ضرور شفاعت سو شفاعت کرنس اس بارگاہ قدرت اس مز قبول آئیس اس بارگاہ قدرت اس مز یہ کس لکھا علامہ ابن جوزی وانتو کیو یہ تو بچوں کا مولی سب ہے یہ کیا شکر ہے اتا چھو کیو حیثیت چھے علامہ ابن جوزی اس بروخ کہنے تشیہ علامہ ابن جوزی اس خود زیادہ سمجھ موتی ہے چھنا سوال علامہ ابن جوزی رحمت اللہ سو عالمان پہ علامہ ابن جوزی کو شخصیت بوس بہت تکتا ہے عرض کرن اس بدقسمتی یا دین کن معاملات نماز دین کن مسائل نماز اس مسائلی زانا یوس بیت پہ تیمش پرسان سو بنو ایسا عالم تیمش بنانیس والا یسو وانت آمن نسو دکن صحتک مسئلہ آئیسی جسمانی تکلیف آئیسی ام ساتھ اس سانان مہر سپیشلسٹ چھنا سانا عام ڈاکٹرز نے اشتی گسو نیس ام ساتھ دبا خبر اگر عام ڈاکٹرز نے گئے دلوک تکلیف آئیسی اشتن کرن کنسلٹ کس کارڈیالوجسٹ بی کا تکلیف آئیسی ام مرزوک یوس آئیسی مہر ایکسپرٹ چھنا کرن سوئی کیا جی اگر عام ڈاکٹرز نے گئے خبر اس ما گسی تکلیف ما بڑ خدا دی یاد مرو ما ہلاک ما گسو جسم ضرور زو چوتا تو مگر ایمان چ یوتا گومت اس یہ زون مت سست دین کے معاملات انت مسائل مز یوس بت پہ سگو عالم یوسف وین امن نہ صدق تسون چ معنا تم سات چن اس یم پائی بڑ علم روزان یاد اچھت محدث مفسر محقق چن اس یاد روزان اتن علماء خود عقید کیا شروع دمو یم او کیا چا اس تعلیم دسمس سو تعلیم چ سری ماشاء یونیورسٹی پٹ آف سٹوڈنٹ ایم ہز ون یاس یونیورسٹی پارا اوا یونیورسٹی پارن سے کیا گو پد بنیا وا دین ٹھیک دار ای بنیا وا امام الاثر ای بنیا وا محقق الاثر یونیورسٹی گاس سے بنیا وا امام الاثر ای بنیا وا مجدد چھن کہ بوشس غلط بنا
اچن روزن اشاہ عبدالحق محدث دہلوی سندس عقیدس پر نظر کی یس محقق العصر امام العصر یس تعریف کر حضرت مجدد الفسانی شیخ احمد سرہندی رحمت اللہ علیہ یمچ لکھان اخبار الاخیار اسمز اے ربا مچھین کہیں عمل چینز بار گسمز پیش کرنس لائق می پرت عمل چ فساد شکار گمس سوائے اخ عمل یس بزانا چس یہ ہب پگا روز قیامت کی دو چینز بار گئی قدرت اسمز پیش کرت ضرور میں ایم عمل ہن تو فیل نجات سو کس عمل چھ سو چھ میں یت جائے چینز نبی سند مجلس میلاد چھ آسان محفل مولود چھ آسان بوسیت مجلس اسمز تھود وت چینز محبوب اس پر صلوات و سلام پر نش امید اگر سارے میں عمل چ رد کرخ یہ عمل گشم نراد کی کیا زیشا فرض اشا واجب نہ نہ نچ فرض تو نچ واجب تل کیا اشو حضور محبت لول لول چلو ظاہر ادا کر اشو چینس محبوب سندس لول اس مز کرا نماز چھ پر کیا پتا کسا کوتا ہی کڑا ات مز یہ ہے کہ مراد تی گشت زکات دس مگر یہ ہے کہ مراد تی گشت حج کرم یہ ہے کہ مراد تی گشت مگر لول محبت حضور ہنس محبت اس مز یست عمل کرنی اشن رد زہیں گسا تبون اللہ میں اقبال عشق ختم الانبیاء تیرا اگر سامان ہے زندگی کا ہر سفر تیرے لیے آسان ہے عشق ختم الانبیاء تیرا اگر سامان ہے زندگی کا ہر سفر تیرے لیے آسان ہے اگر تے نبی آخر زمان سے ذات اقدس کو عشق محبت چیز ظاہرا تل زان سے تل چنتے پرواہی کی چاہے زندگی ہوں پر سفر بنی آسان دنیا تے بس بنی آسان قبر ہوں منزل تے کسی آسان آخرت کو منزل تے کسی مگر اگر چون ظاہرا ہے کیا نبی سن لول عشق یہی محبت درا آسان دل میں اس روز نہ از ذات بابرکت سے سو والہان عقیدت کی یہ صحابہ نے یہ صحابہ جان نثار حضور نے جس لعاب دہنس پر جان فشیدی کرا حالانکہ نو اس قرآن مجید حکم نو اس حضور نے خود حکم اے میانو صحابہ یہ لب لعاب اس نبر تراوان یہ تس کوش پر توک چوڑا یہ جو اثر مزرٹانا تو جو زائد دیوان گسن قرآن مجید چا کون جائے ایم حکم دت مت مسلمان نبی صلی اللہ علیہ وسلم صحابہ چا قرآن مجید اس حکم آمد حضور چا قرآن احادیث مت کون جائے صحابہ حکم دت نا تل کے جائے صحابہ کر نے قرآن نو حدیث تل کے جائے صحابہ کر آ چونا تو پرت مس پر دمات دت لی خدا نے ہونا قرآن اس چا حدیث مت چا صحابہ کیا اس کوری نہ قرآن نہ چو ہے پوری بخاری شریف کچھ بخاری شریف مت چا یہ روایت کنا حضور لعاب دہن چ نبر تراوان صحاب چ دست مبارک دران اچھا ہم پت رٹن پن دست مبارک نمز لعاب یہ چون تو میو لعاب چ یوتا گلیز آسان ات کن بو چون چون کا پسند کر ہے چا کر بلکہ شی مک آداب آمد ہم ساتھ لعاب نبر تو یو اگس نیت پر تراوان ات پر ہے شاد اچھ پرن ترین مگر حضور ہند لعاب مبارک یل حضور تراوان پن لعاب دہن نبر صحاب ات دست مبارک داران اچھا دست مبارکن پٹ رٹت کیا پتہ چھ چھلا ات نہ راوی فرمان فدلک بہا وجهه وجلده ام پت پنس رویس متھانی لعاب پنس بدنس متھانی لعاب یہ کس چیز کرناوان صحاب اس ام ذات اقدس سوالہنا عقیدہ یہ محبت یہ محبت گو اس کا توائیون سید التابعین حضرت خواجہ حسن بصری رضی اللہ عنہ فرمو اگر تو وچوک نبی سن صحاب اگر تو وچوک نبی سن تو سمجھو کہ ہم چھ دیوان تو سمجھو کہ نبی سن صحاب چھ کوپاری مکہ اس نہ ابو بکر صدیق اس بنانے چھ مجنون چھ محمد بن عبداللہ سے دس محبت اس مزگمت مجنون علامہ یمن حضرت خواجہ حسن بصری ادب التابعین یمو اس پان کرمت ملاقات یود مربی چھ حضرت شاہ ولایت یمن کر تربیت کم حضرت علی مرتضی کرم اللہ تعالی وجو یم چھ ونان ادب التابعین گئی مت تابعین وچ اگر ہت تو وچوک نبی سن صحاب کیونکہ یمو اس وچ مت نبی سن صحاب اگر ہت تو وچوک تم تو سمجھو کہ یم چھ دیوان اگر تم مشانو تو تم دبان یم چھ دائر اسلام نشی خارج یوس تہند محبت کیفیت تمن اس ام ذات اقدس یوتا عشق تو لور ات لعاب دہنس پہ جان فشینی کر سور اس تی بہوان چھو ایوان چھو یمن مجلس سوری لول حضور عشق محبت صاحب دعوت کیز کو حضور عشق ام ذات اقدس عشق بہرحال ام مجالس یم چھ عشق چ مجلس آسا لول چ مجلس آسا یمو سوچ سوینس ایمان جلا میلا کیا چھ میلا ہے ونیو ہا جواب کیا چھ میلا جلا میلا
تازگی میلان ام سو چھو اسی امتس حضورن ہند ذات اقدس سو عشق محبت بڑان سو لول بڑان یت پر سانی ایمانوک دار مدار اگر نہیں آج سب کچھ بیکار تو صحابہ دی اس پنن گھرن مز مجلس کر کس صحابہ ہے ونیو حضرت جواب بغل با کیوں میں بزرگو دوستو صحابہ تے ویسے تے پٹ کرن مجلس کت پٹ حضرت عبداللہ بن عباس فرمان عن ابن عباس انه كان يحدث ذات يوم في بيته وقايع ولادته صلى الله عليه وسلم لقوم عبد الله بن عباس سيد المفسرين يمو قر غير مجلس کیا کر ہے بڑی بڑی جو امپ پر مولود مش پتہ کو سے غیر کر مجلس کیم سيد المفسرين عبد الله بن عباس رضي الله عنهما يمو قر غير مجلس لوك انك ات مجلس مس دعوت کر یہ نبی سن زمانے اقدس نبی آخر زمان چ وئی يمو چون یوند وفاتن سب جامت این ظاہری حیات طیبہ سلام عبد الله بن عباس کرن وول تو سن عام صحابی يس حضور فرمو انت ترجمان القرآن قرآن مجد ترجمان یہ ہے چو غیر کرن مجلس احتماع انتظام ام پتو نبی صلی اللہ علیہ وسلم صحابن کرن آت مجلس مز انچ دعوت کم خاطر بلو ببوزنا و تو آز نبی صلی اللہ علیہ وسلم تک ذکر انہو قان یعجس ذات یوم فی بیتی فی ہے ونیو جواب نندر کسواز فی بیتی وقای اولادتی عبداللہ بن عباسن کر غیر مجلس سید المفسرین کم خاطر لخ انن دعوت اس لخ کم اس ام سات نبی سید صحاب غیر مسلمن معنی انن کم نبی سید عاشق نبی سید عقیدت من تم کم اس دور اس نبی سید صحاب ام صحابه رسول ان عبداللہ بن عباس پنن گھر دعوت کرت ولو نبی سید صحابو آج چھو عبداللہ بن عباس دعوت آج چھو میون گھر ان کیا جز آج کرو اس نبی سید ولادت تک سکھ آج بوزنا ہو تو نبی سید ولادت تک تذکیہ فرمان انه كان يحدث ذات يوم في بيته وقايع ولادته واقع شو عربي لوگو تو لفظ انوک جمع گو وقايع کیا گو واقع چنائش منا کوش پڑھ واقع کیا گو واقع گو واقع انوک جمع شو وقايع راوی فرمان میں سکر غیر مجلس اتم زین نبی سن صحاب بلویت ان پچس بہ یمن نبی سن صحابن بوزناوان نبی سن ولادت کے واقعا کیا بوزنا وا نبی سند ولادت باسعادت واقع فرمن فیستب شروع یمو نبی سند عاشق صحابہ کور ات موقع پہ خوشی ہوں اظہار کم اظہار یمو الی نبی سند ولادت تذکر بوز یمو کور خوشی ہوں اظہار فیستب شروع ویحمدون اللہ تعالی بی کور اللہ تعالی سن حمد بیان تچھا رب العالمین کور ات عظمت وال پیغمبر اس عطا ويصلون ان پت لوگ درود و سلام پرن ات ذات اقدس اس پر ات ذات ويصلون ور کر خوشی ہوندی زہ دویمس نمبر اس پر کرو حمد ان پت لوگ حضور پر پرن عیشا کر مجلس مولود اس مسکن بھی شاسا کی ہے ونیو ہز بدل با کیو میں بزرگو دوستو ونیو جا عیشا کے سان کی فرماون راوی حدیث فلما جاء النبي بالپسیل حضور گئے ات مجلس میں جلب کر قال حلت لكم شفاعتي فرمو خاص گئی میں شفاعت پر پڑھو چے گو حدیث کو سیاق و سباق چھو واضح کران کہ حضور اس نے بلا دعوت کن جائے گسان ام صحابی رسول عبداللہ بن عباس اس نے کھلی صحابہ رسول کرمت مدو ات مجلس میں ام اس بذات خود تاج دار انبیاء است پنن گھر ام دو دعوت کرمس اتھے پر اس پر صاحب بلا تشبیہ بلا تمثیل اس پر صاحب دعوت ناز پنن گھر چ کرمس تاج دار انبیاء است دعوت حیات النبی شن دعوت رد کرا تم چ حیا تم یک جائے وسن تم چ رب العالمین سو طاقت عطا کرمت علامہ امام غزالی لکھن والا القیار فی الطواف العالم لقد راه کثیر من الاولیاء فرمان وہ اللہ تعالی چ اختیار کرمت پنس محبوب اس تم چ سر شی عالم اس دور کرا یک جائے تم وسن رب العالمین چ تم سو طاقت عطا کرمت تم چ تہ جائے تشریف انا ات پر شرف دینی بہو سی رس آئے خوابس مز دتا جلو ام پت کراس لا علاج مرض سے علاج کراس نا ہے کراس اس کے نا تو حضور فرمو حلت لکم شفاعتی اے معنی ولادت کو تذکر کرن والو اے میون معنی ولادت کو ذکر بوزن والو تو بوزناون والو حلت لکم شفاعتی تہ پر وی اس میں شفاعت ہوئی جی تو اس پنن گھر اندر ایمن مجالس احتمام کران انتظام کران
يا شو سول أخي والله ما أنا زراعي وين بقول الله ما يبني جوزي والله ما وش وارح كمان ممكن استايم كم ممكن است الله ما وش وارح كمان مت الله قوتنا غالي من هالمان ممكن است إمامي شاه ولي الله محدث دهلوي لك رحمة الله عليه إمام المحدثين بار بار تصب برد جاي من مجلس المزيد قوت كران إمام المحدثين يشو سو عالم سو محدث استمام مقادر في كتش ورسوله مولانا مودودي صاحب امسنس تعريف كران شخصيات اسمس اللهم زكريا صاحب امسنس تعريف كران فضائل اعمال اسمس صلف حضرات امس دبان يشو حجت الاسلام حجت الاسلام مفتي يشو علمية ندوي صاحب امس لكان شيخ الاسلام حجت الاسلام مجدد الاسلام قوس شاول الله محدث دهر يعني باي برو عالم يستمام مقاتب فكر پنون امام چمانا امام المحدثين قطب الاقدار يمولش كتاب الدر سمين الدر قمتي مخت في مبشرات النبي الامين صلى الله عليه وسلم اتمزم لقان اخبرني سيد الوالد مدس خبر پنن مرشدن پنن والد محترمان يسمن مرشد حضر شاه عبد الرحيم محدث دهر رحمة الله عليه هرمو كنت أصنع في أيام المولد طعاما صلة بالنبي صلى الله عليه وسلم بوسس ميلاد كن أيامن مز حضور ندس محبت اسمز طعام قرن احتمال بوسس يمن ميلاد كن أيامن مز ميلادك أيام يعني ماهي ربيع الأول كن دوان مز حضور ندس محبت اسمز قرن كن چنوك احتمام ام پت اوسك آنن مولود خان ام ات اوسس کرلوان حضور ندس محبت اسمز حضور ذكر خير ام پت اوسك ام خاوان فرموان اخ ٹائم آو کس لکان امام المحدث انشاء اللہ محدث دل اخ دور آو بس اسرت تنگ دستی اس یہ میں آئے میں اہتمام کرنک معمول اس میں حکلتے میں آئے کرت فرموان میں اسے ان بازر بزمت چن بازر ان بزمت چن اسرت کی وجہ ام پت کرین ممی امن مولود خانن مز ام ات مجلسس مز مدو اسم کرمت امن مز تقسیم فرموان فرائیتو فرأيت النبي صلى الله عليه وسلم بس گئی میں ات شب اسمز خواب اسمز جلب گر حضرت نبی آخر زمان صلى الله عليه وسلم یہ میں دوہلی امن مولود خانن مز چن اس تقسیم کرنی مجھ میں وش یمی چن حضورن بروح کنن حضور وچم سٹھا خوش کس لکھا شاہ ولی اللہ محدث دہلوی لکھان پنیس مول سن واقع یس لقب دیت علم و قب العلماء شو علم باب کیز امز زاو شاہ ولی اللہ محدث دہلوی شاہ عبد الرحیم محدث دہلوی سن واقع اتھے پچھ بڑ بڑ علم لکھان ام لکھان مہاجر امداد اللہ مہاجر مکی لکھان یا فیصلہ ہفتہ مسئلہ اسمز مشرب فقیر کا یہ ہے کہ محفل مولود میں شریک ہوتا ہو مشرب فقیر کا یہ ہے کہ محفل مولود میں میون طریق چھ میون عادت یا جائے مجلس مولود آئے سے بشت تت مجلس میں شریک سبدا مولانا تھانوی صاحب المرشد مولانا قاسم نانوتو صاحب المرشد مولانا رشید احمد گنگوئی صاحب المرشد مولانا زکریا صاحب تمام علماء دیوبند پیر مرشد فرمان مشرب فقیر کا یہ ہے کہ محفل مولود میں شریک ہوتا ہوں بلکہ ذریعے برکات سمجھ کر خود منعقد کرتا ہوں بشت پانچ مجلس منعقد کرا اور قیام میں لطف لذت پاتا ہوں قیام اس منچ میں سٹا لطف ملا علم مجلس مولود اس میں قیام شس کرا ایتھے پڑا مولانا مودودی صاحب اس یا سوال کرن مولود اس متعلق تیمو فرمو مولود شریف جس چیز کا نام ہے تصریحات جماعت اسلامی مشہور کتاب اس فتوان پٹھی مشتمل اتمن چ کی سوال آمد مولانا اس کرن ایمنش یوں جواب آمد طلب کر تصریحات کیا اس نوات کتاب اتمن چ سوال ایمن مولانا اس بانی جماعت اسلامی ایم کیا مولود شریف پڑھنا جائز ہے اور اس میں تعظیمن کھڑا ہونا کیسا ہے ایم جواب لکھن مولود شریف جس چیز کا نام ہے دراصل اس سے مراد ذکر رسول اور سیرت رسول کا بیان ہے اس کے جائز ہی نہیں بلکہ کاری ثواب ہونے میں بھی کسی کلام کی گنجائش نہیں شلہ علم لوک ایمن مجلس پٹھ کران تمن چ ایمن سے اختلاف علماء سن کہاں اختلاف تو یہ مجلس سٹھا بابرکت مجلس بارونق مجلس یمن مز حضور ذکر کر حضور رضنات کنی کر حضور ہند یاز تین مدہ کنی کر بقول علامہ جامع خوشا مجلس و مسجد و خانقاہ ہے کہ دروی بود قیل قال محمد جہاں روشن است از جمال محمد ارم تازہ گشت از وصال یہ مجلس سراپا رحمت یہ دربار محمد ہے یہاں ملتا ہے بن مانگے ارے ناداں یہاں من یہاں دامن کو پھیلایا نہیں کرتے یہ دربار محمد ہے یہاں
یہاں اپنوں کا کیا کہنا یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے حقیقت میں وہ لطف زندگی پایا نہیں کرتے جو یادی مصطفیٰ سے دل کو بہلایا نہیں کرتے